کرو کینٛہہ گیس زالو کینٛہہ سٹوو زالو مگر یتھ آبس کیاہ کرو پنٛژاہ ؤری پٮ۪ٹھ آبٕے نہٕ یِوان اسہِ چھِ آبٕچ سٮ۪ٹھاہ قٕلت मगर आज के टाइम पे हम देखते हैं कि इसकी हालत भी बहुत ऐसी खराब है। हम यही चाहते हैं कि हमें पानी की फैसिलिटी प्रोवाइड हो जाए। हमारे साथ پنٛژاہ ؤری پٮ۪ٹھ آبٕے نہٕ یِوان اَسہِ چھِ آبٕچ سٮ۪ٹھاہ قٕلت سٮ۪ٹھاہ سختی آبٕچ وۄنۍ چھِ أسۍ دَپان تُہۍ اَسہِ کَریو اوترٕ پٮ۪ٹھ چھِ فون اَسہِ دِژو کانٛہہ لٲنہٕ سۄ ییٚمہِ کِنۍ اَسہِ آب واتہِ أسۍ چھِ تحریٖر صٲبٕنۍ چھِنہ اہلِس مسجِد أسۍ چھِ تَمی علاقٕکۍ چھِ أسۍ اَسہِ چھِنہٕ آبہٕ کَتٕچ یِوان وۄنۍ چھُ کُنہِ ساتہٕ یِوان مٔنٛزۍ کُنہِ ساتہٕ یِوان کِہیٖنۍ ییٚلہِ راتھ کیُتھ کھَسہِ 3 بجہِ 3:30 لاگو موٹر اَدے کھَسہِ کُنہِ وِزِ ہر وِزِ نہٕ کیٚنٛہہ ییٚتہِ حظ چھِ بہٕ چھَس وَنان یَنہٕ بہٕ تہِ بَڑے تَنہٕ ووت نہٕ یہِ تہِ وٕچھان یَتھ حظ چھُ سٮ۪ٹھاہ ٹایم گوٚمُت یہِ چھَنہٕ مےٚ تہِ پَتہ یہِ کَر چھِ بَنہِ یِمَن مگر وۄنۍ چھُنہٕ اَمیُک فٲیدٕ پَیہ چھَنہٕ کِہیٖنۍ اَتھ کیٛاہ دٔلیٖل چھِ یہِ کِتھ کٔنۍ چھِ گژھان أسۍ حظ اَسہِ چھِ سٮ۪ٹھاہ مُشکِلات خۄداے سُنٛد قسم تۄہہِ چھو پانہٕ تہِ پَتہ تُہۍ چھُو گَرٕ وٲلۍ آبٕچ سختی کۭژاہ چھَس ییٚلہِ آبہٕ سختی آسان پاورَس کَرو کینٛہہ گیس زالو کینٛہہ سٹوو زالو مگر یَتھ آبَس کیٛاہ کَرو آبہٕ موٗجوٗب چھِ سٮ۪ٹھاہ سختی أسۍ ٲسۍ پریشان أسۍ چھِ یَژھان یہِ لٲگۍتو اَسہِ گژھِ آب آسُن چاہے تُہۍ کَمہِ طٔریٖقہٕ لٲگِو ییٚتٮ۪ن بَنٲیِو کینٛہہ کینٛہہ کٔرِو مگر اَسہِ گژھِ آب مین ریک چوک پہ ہم ابھی کھڑے ہیں تو ہم سارے جو باشندے یہاں پہ کھڑے ہیں لوگ کھڑے ہیں یہ سارے ایس ڈی کالونی سے ہیں جو بہت ہی بڑا ایک ایریا ہے جہاں پہ لگ بھگ ریزیڈینشیل ایریا 1000+ لوگ رہ رہے ہوں گے مگر ہمارے ساتھ ایک اور ایک کالونی سلفیا کالونی جڑی ہے تو یہاں بٹمالو کی جو کہ کافی ٹائم سے 20-25 سالوں سے پانی سے میسر نہیں ہوئے ہیں ہم دیکھتے ہیں کہ ہم جب بھی ڈپارٹمنٹ کے پاس جاتے تھے کہ لوگ ان سے ریکویسٹ کرتے تھے کہ ہمارے پاس پانی کی سویدھا کروا دیجئے تو وہ ٹائملی ہمیں ایک لائن بچھاتے تھے اور لائن بچھانے کے بعد پورا سال اسی کے ساتھ نکلتا تھا اور لائن بچھانے کے بعد ہم دیکھتے تھے ایٹ دا اینڈ کہ ہم ویٹ کر رہے تھے کہ ہمارے گھروں میں پانی آئے گا مگر پانی آنے کی کوئی سویدھا ملتی نہیں تھی اور جب ہم ان کے پاس واپس نیکسٹ ٹائم جاتے تھے تو کہتے تھے کہ یہ ٹیل اینڈ پہ ہیں تو آپ کے پاس پانی پہنچنے کی پاسبلٹی نہیں ہے تو فائنلی انہوں نے کیا کیا کہ یہاں پہ ایک آپ دیکھ رہے ہیں کہ سمپ ورسز پمپ بنانے کی ریکویسٹ ہم نے انہوں نے دی ہے کہ ہم یہاں پہ ایک سمپ بنائیں گے جس سے آپ کا ایک پریشرائز پانی آ جائے گا آپ کے علاقوں میں صبح یا شام تو مگر کافی ٹائم سے ان سے سن رہے تھے کہ یہ بنائیے مگر یہ بھی ہمیں یہی کہہ رہے تھے کہ ہمیں ان کی ریکویسٹ پوری نہیں ہو رہے ہیں کیونکہ یہاں پہ کچھ ہڈرنس آ رہی تھی تو فائنلی آج AEE مطلب پی ایچ ای ڈپارٹمنٹ کے سینئر آفیسرس آئے ہیں تو یہاں پہ یہ کام سٹارٹ کرنے کی کوشش کر رہے ہیں کہ جو ہمیں میں تو ابھی لگ بھگ 30-35 سال کا ہوں میں سن رہا ہوں کہ یہ 50 سال سے پرانی ٹینکی بنی ہوئی ہے کہ پہلے سٹارٹنگ میں جب بٹمالو ایریا بنا ہوا تھا اس ٹائم پہ یہی ٹینکی یہاں پہ سٹینڈ اپ ہوئی تھی اور اسی سے لوگوں کو پانی میسر کیا جاتا تھا مگر آج کے ٹائم پہ ہم دیکھتے ہیں کہ اس کی حالت بھی بہت ایسی خراب ہے یہ چاہتے ہیں کہ ہمیں پانی کی فیسلٹی پرووائڈ ہو جائے کسی بھی طریقے سے یہ کام سٹارٹ اپ ہونا چاہیے کہ اگر ان کا انیشیٹو ہے کہ اس سے ہماری جو ضرورتی زندگی ہے پانی کی وہ دور ہو سکتی ہے تو پلیز اس کو انیشیٹ کر لیجیے